اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ Class fifth, subject Kashmiri. السلام علیکم میانیو گوٚبرو۔ Class fifth, subject Kashmiri, date 18/9/2020، topic چھُ لل دٮ۪د مضموٗن، فِفتھ کلاسس۔ تُہۍ تھٲیزیو پوٗرٕ خیال، یہِ چھُ معموٗلی سطرٕ پانٛژھ شےٚ، تاکہِ تۄہہِ لگیو اَمہِ سۭتۍ یہِ ہسا یہِ ہٮ۪س کہِ تۄہہِ چھُو یہِ مضموٗن لیوٗکھمُت تہِ، یہِ لیکھناوو بیٚیہِ۔ سارنٕے تواریٖخن ہٕنٛدِس گاشس منٛز چھُ لل دٮ۪دِ مُتعلق یہِ ننان۔ سارنٕے تواریٖخن ہٕنٛدِس گاشس منٛز چھُ لل دٮ۪دِ مُتعلق یہِ ننان، کیٛاہ سا نہ؟ زِ سُہ زایہِ پامپر نکھ، پامپرس نکھ سِمبورِ۔ یِہوٚے 1330 عیٖسویس تام کُنہِ ؤری، 13 تامَتھ زامُت چھُ کُنہِ تہِ ؤری، پوٗرٕ چھُنہٕ ایکچُوَل کینٛہہ۔ أمِس اوس ناو پدماوتی تہٕ کینٛژن ہُنٛد وَنُن چھُ زِ أمِس اوس اصل ناو لل یا لتا۔ سمجھ چھُوا یِوان؟ صاف صاف لیکھزیو۔ لۄکچارٕ وٲنٛسہِ منٛزَے کوٚرہَس خانٛدر، مگر وٲرِو اوسُس سٮ۪ٹھاہ خراب۔ وٲرِو اوسُس نہٕ رُت۔ رون اوسُس بدذات، یعنی خاندار اوسمُت اوسُس بدذات۔ کھٮ۪ن چٮ۪نَس پٮ۪ٹھ ٲسِس کٕٹھ کڑان، یعنی کانٹان۔ ہش ٲسٕس پریشان کران۔ تۄہہِ چھُو یُتُے فی الحال، تُہۍ کٔرِو پوٗرٕ پٲٹھۍ یاد۔ پتہٕ گٔژھِو۔